ژٕ چھُکھ فردٕ کٲم تہِ ییٚتی کران؟ اچھا کامہِ دۄہ چھا بَنان؟ یہِ چھُنا یِوان یور؟ یَتھ کوٗتاہ چھُو کران تۄہہِ پَتہٕ؟ بَس دۄہَس کوٗتاہ چھُو بَنان تۄہہِ ییٚتہِ؟ آز حظ واریاہ کَم. کوٗتاہ تقریٖباً؟ رۄپیہِ ہَتھ کھنٛڈ؟ آ ہَتھ پَنٛژاہ شیٹھ. چلو اللہ تعالیٰ کَرِ حل مُشکِل اِنشاء اللہ. اللہ تعالیٰ چھُ زیادٕ پَہَن زارٕ پار کَرُن، بوزَن وول چھُ سُے. اِنشاء اللہ سٲری گژھِ اللہ تعالیٰ کَرِ. نہ نہ بَس شُکریہ. بَس بَس اللہ تعالیٰ کَرِ صحت سَلامَت. مےٚ چھُ گژھُن یور صفاف. اَتہِ چھُم پرٛوگرام، بہٕ اوسُس گاندربل. اَتہِ اوس گاندربل پروگرام، اَتہِ پٮ۪ٹھ ووتُس یور. تہٕ مےٚ دوٚپ ییٚتہِ دِمو تۄہہِ سۭتۍ کرو بایَن سۭتۍ کرو کَتھ. تۄہہِ ما چھِ تنگی کُنی پریشٲنی؟ اِنشاء اللہ اللہ تعالیٰ کَرِ حل مُشکِل اِنشاء اللہ. تہٕ تُہۍ کۭتیاہ چھُو ییٚتہِ آسان؟ ییٚتہِ حظ آز حظ چھِ کَمٕے آسان، نَتہٕ چھِ آلریڈی اَسہِ آسان نَمَتھ. نَمَتھ اَہن حظ. یَتھ چھا گاڈ تہِ آسان؟ اَہن حظ گاڈ تہِ. تُہۍ گاڈ تُہۍ چھِو کھالان؟ اَہن حظ. چلو تیٚلہِ گوٚو ٹھیٖک. بیٚیہِ مےٚ لایق ما حُکُم؟ ہے نہ حظ بَس. بَچہِ کٔژ چھُو تۄہہِ؟ مےٚ حظ ترٛےٚ. آرام چھا؟ اَہن حظ. کَتھ کَلاسَس؟ ترٛٮ۪نوَے حظ. کَتھ کَلاسَس؟ أکِس ژۄدہمہِ تانۍ. اچھا بیٚیہِ پوٚر بٔہمہِ تانۍ، بیٚیہِ پوٚر میٹرِکَس. چلو اللہ تعالیٰ لاسِن تِمَن. تہٕ بہٕ چھا یِہوٚے کٲم کَران؟ کُس؟ نہ حظ. اَدٕ پَران یُس ژۄدہمہِ چھُ پَران سُہ کیٛاہ کٲم کَران؟ پَرنَس کانٛہہ ویلیوٗ؟ پَرنَس روٗد نہٕ سٲنۍ بَچَن کٕہٕنۍ ویلیوٗ. اِنشاء اللہ اللہ تعالیٰ کَرِ حل مُشکِل اِنشاء اللہ. بہٕ نیرا تیٚلہِ. چلو بِہِو. بَس بَس بیٚکہِ ساتہٕ یِمہٕ بہٕ ضروٗری.